باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class third, subject Urdu. Topic یُس سون آز چھُ، سُہ چھُ پیج نمبر 26 پٮ۪ٹھ، جموں سے سرینگر تک۔ فٔسٹ مطلب گوٚو کہِ یُس یہِ جموں سے سرینگر تک سبق چھُ تۄہہِ، اَتھ چھِ زٕ حصہٕ، یعنی یہِ چھُ دۄن حصن پٮ۪ٹھ مشتمل۔ اکھ حصہٕ چھُ گۄڈٕنیُک، یُس أسۍ آزٕ أڑ ہنا پرو۔ شاباش۔ جموں سے سرینگر تک، یَتھ چھِ کینٛہہ الفاظ گۄڈٕ دِتھ۔ قطار، ڈلان، پیچ دار، چوٹی، صحت افزا۔ گۄڈٕ کرو أسۍ کوٗشِش یہِ کہِ یِہِنٛدۍ معنی زانو کہِ یِم کیٛاہ چھِ۔ شاباش۔ گۄڈٕنیُک چھُ قطار، کاف طوے الف رے، قطار۔ قطار گٔے سیٚز تہٕ زیٹھ لٲن، سیٚز لٲن، لمبی صف، یِتھ پٲٹھۍ أسۍ مسجد شریٖفَس منٛز صفہٕ کران چھِ سیوٚد، تٔتھۍ وَنو أسۍ قطار۔ قطارِ منٛز، یعنی لٲنہِ منٛز بِہِتھ، مگر لٲن، سیوٚد لٲن۔ اَمہِ پَتہٕ چھُ بیٛاکھ ڈلان، ڈ لام الف نوٗن، ڈلان۔ ڈلان گوٚو نشیب، نوٗن شیٖن یے بے، نشیب۔ نشیب مطلب گوٚو سۄنٛیرَس۔ کیٛاہ؟ ڈلان، یُس اَکہِ پٮ۪ٹھٕ آسہِ تکور تہٕ بۄنہٕ آسہِ سۄنٛیر۔ شاباش۔ بیٛاکھ گوٚو پیچ دار، پیچ دار۔ پیچ دار مطلب گوٚو پیچیدہ، یُس وۄکھ آسہِ، یُس وۄکھ آسہِ، یعنی اگر وَتھ آسہِ کُنہِ جایہِ، سۄ آسہِ وۄکھ وَتھ آسہِ، یعنی اَپٲرۍ پَکُن آسہِ مُشکِل، تَتھ وَنو پیچیدہ راستہ۔ شاباش۔ اَمہِ پَتہٕ گوٚو چوٹی۔ چوٹی چھِ وَنان أسۍ تَتھ جایہِ یُس تھزرَس آسہِ، یُس پہاڑ تھزرَس پٮ۪ٹھ آسہِ۔ پہاڑ کی سب سے اونچی جگہ، یُس پہاڑس پٮ۪ٹھ ساروی کھۄتہٕ تھٔز جاے آسہِ، تَتھ وَنو أسۍ چوٹی، اونچی جگہ۔ ٹھیٖک، شاباش۔ اَمہِ پَتہٕ کیٛاہ سا گوٚو صحت افزا؟ صحت افزا، صحت افزا گوٚو سُہ جاے ییٚتہِ اِنسانَس سکوٗن آسہِ میلان، ییٚتہِ اِنسانَس دِل خۄش آسہِ گژھان، ییٚتہِ اِنسانَس بَڑٕ معتدِل ہوا آسہِ میلان۔ صحت بخشنے والا، بخش بے خاے شیٖن، بخشنے والا، یعنی یَتھ ہٮ۪کو أسۍ ؤنِتھ تندرستی، یعنی طاقت ییٚتہِ اِنسانَس میلہِ، تندرستی بڑھانے والا۔ ٹھیٖک، شاباش۔ یِم ٲسۍ اَسہِ کینٛہہ الفاظ یِہُنٛد معنی آسہِ زون۔ شاباش، یِم گٔے یِم لفظ، یعنی قطار، ڈلان، پیچ دار، چوٹی، صحت افزا۔ جموں سے سرینگر تک۔ یہِ چھُ اکھ لڑکہٕ اکھ پننِس دوستس، یَس ناو چھُ آسان موہن، أمِس چھُ یہِ خط لیکھان۔ یہِ چھُ أمِس اَتھ خطس منٛز، چوٗنٛکہِ أمِس چھُ سفر آسان جیٚمہِ پٮ۪ٹھ سرینگر، یہِ چھُ جیٚمہِ پٮ۪ٹھ سرینگر یی وٕچھان چھِ، تہِ چھُ یہِ پننہِ چِٹھِ منٛز لیکھان تہٕ آگاہ کران أمِس پننِس دوستس کہِ مےٚ کیٛاہ کیٛاہ وٕچھ۔ گۄڈٕنیتھ اَسہِ لیکھان چھِ، پیارے موہن آداب۔ گۄڈٕ چھِ أمِس یہِ سلام کلام کران، پیارے موہن آداب، یعنی یہِ چھِ أمِس سلام کران۔ میں کل شام کو سرینگر پہنچا۔ بہٕ ہسا ووتُس راتھ شامس سرینگر، یعنی جیٚمہِ پٮ۪ٹھ ییٚلہِ بہٕ آوُس، سرینگر کُن اوسُس پکان، بہٕ ہسا ووتُس راتھ شامس سرینگر۔ آج تمہیں خط لکھ رہا ہوں۔ آز ہسا چھُس بہٕ ژےٚ خط لیکھان، چِٹھۍ لیکھان۔ جموں سے سرینگر تک کا سفر بہت اچھا رہا۔ جیٚمہِ پٮ۪ٹھ سرینگر تام یُس یہِ سفر میون روٗد، یہِ ہسا روٗد واریاہ اصل۔ یہ تو تم جانتے ہو کہ جب سے اس راستے پر بسوں کے علاوہ چھوٹی مسافر گاڑیاں چلنے لگی ہے۔ دپان چھُس، یہِ چھُکھ ژٕ زانٲنی کہِ ینہٕ پٮ۪ٹھٕ بسو علاوٕ اتھ وتہِ پٮ۪ٹھ لۄکچہِ لۄکچہِ گاڑِ لجہِ پکنہِ، تب سے سفر پہلے کی نسبت آسان ہو گیا۔ وۄنۍ ہسا گوٚو تنہٕ پٮ۪ٹھٕ یہِ سفر یُس جیٚمہِ پٮ۪ٹھ سرینگر چھُ، یہِ ہسا گوٚو تھوڑا لۄکچو گاڑیو سۭتۍ آسان۔ ٹیمپو ٹریولر یا ٹاٹا سومو جیسی چھوٹی گاڑیاں بسوں کے مقابلے میں بہت تیز چلتی ہے۔ دپان بسو مقابلہٕ یِم ہسا ٹیمپو آسان چھِ اتہِ، یا ٹاٹا سومو آسان چھُ، یِم ہسا چھِ لۄکچہِ گاڑِ، یِم ہسا چھِ بسو نِش واریاہ تیز پکان۔ اور منزل تک جلدی پہنچا دیتی ہے۔ تہٕ یِم ہسا چھِ اِنسانس، یِم ہسا چھِ واتناوان جلدی جلدی پننِس جایہِ منزلس، یور اِنسانس گژھُن آسہِ۔ لیکن میرے ابو کہتے ہیں، مگر دپان چھس، میون ابو جان ہسا چھُ ونان کہ جموں سے سرینگر تک چونکہ پہاڑی راستہ ہے۔ دپان میون ابو جی ہسا چھُ ونان، مگر یُس ہسا جیٚمہِ پٮ۪ٹھ سرینگر وتھ، یہِ ہسا چھِ پہٲڑی راستہٕ، یہِ ہسا چھِ تھزرٕ بٹھیو پٮ۪ٹھٕے وتھ، اس لیے بڑی گاڑی میں سفر کرنا چاہیے۔ اس لیے ہسا پزِ اسہِ بجہِ گاڑِ منٛز سفر کرُن۔ اگرچہِ تتھ منٛز زیادٕ ٹایم لگہِ، مگر بہتر تہٕ سیف ہسا چھُ، اسہِ ہسا پزِ بجہِ گاڑِ منٛز سفر کرُن۔ یہِ چھُ مےٚ ابو جی ونان۔ جو زیادہ تیز رفتاری سے نہیں چلتی۔ اتھ چھُ وجہ یِہوٚے کہِ بس ہسا چھنہٕ تیز رفتار سان، اتھ ہسا چھِ سپیڈ زیادٕ آسان کینٛہہ، یہِ ہسا چھِ آستہٕ آستہٕ پکان۔ چنانچہ ہم لوگ بس میں سوار ہوئے، چنانچہ ییٚلہِ أسۍ بسہِ منٛز جیٚمہِ سوار گٔے، جو جموں سے صبح 8 بجے روانہ ہوئی، یُس صبحٲے جیٚمہِ بس 8 بجہِ درٛاے، 8 بجہِ درٛاے۔ 9 بجے ہم نندنی پہنچے۔ 9 بجے ہسا وٲتۍ أسۍ نندنی۔ نندنی چھِ اکھ جاے اکھ، یُس اتھ جیٚمہِ پٮ۪ٹھ سرینگر وتہِ منٛز یِوان چھُ۔ ڈرائیور نے گاڑی روک دی۔ دپان اتہِ نندنی ہسا رُکو ڈرائیورن گٲڑۍ۔ سب لوگ بس سے اتر پڑے۔ سٲری لوٗکھ ہسا یِم بسہِ منٛز ٲسۍ، یِم ہسا ؤتھۍ بۄن۔ کچھ لوگوں نے ناشتہ کیا، کینٛژھو ہسا کھیوٚوُکھ بتہٕ شتہٕ، چائے پی لی، اڑیو چیٚیکھ چاے۔ کچھ ویسے ہی سڑک پر ٹہلتے رہے۔ کینٛہہ ہسا ٲسۍ تھوڑا زنٛگن واش واش کڑان، یِتھے پٲٹھۍ ٲسۍ پکان سڑکہِ۔ ابو نے پنیر خریدا۔ ابوٗ ہسا ہیٚژ پنیٖر، یعنی ابوٗ ہسا ہیٚژ ژامن۔ منی کو دودھ پلایا گیا۔ مُنی یُس اَسہِ سۭتۍ ٲس، أمِس ہسا دِتُکھ دۄد۔ میں نے چائے پی، مےٚ ہسا چے چاے۔ ممی بس میں ہی بیٹھی رہی، تہٕ ممی ہسا بیٖٹھ بسہِ منٛزے۔ 9:30 بجے بس دوبارہ روانہ ہوئی، تہٕ 9:30 بجے تہٕ بس ہسا درٛاے بیٚیہِ۔ 10:30 بجے کے قریب بس اُدھم پور پہنچی۔ 10:30 ہِش ہسا آسہٕ بجیمژٕ کہِ بس ہسا وٲژ اُدھم پور، بیٛاکھ جاے اکھ، اُدھم پور۔ کوٚت وٲژ؟ اُدھم پور۔ ڈرائیور بس کو اُدھم پور قصبے کے اندر نہیں لے گیا۔ تہٕ ڈرائیورن ہسا نی نہٕ یہِ بس اُدھم پور قصبس منٛز، اُدھم پور قصبس منٛز کینٛہہ۔ ادھم پور کے بعد چڑھائی شروع ہوئی۔ تہٕ اُدھم پور پٮ۪ٹھ ہسا گٔے بیٚیہِ چڑھٲے، یعنی کھسوُن گوٚو شروع۔ بس کے شور نے راستے کے نظاروں کا لطف ٹھیک سے نہیں لینے دیا۔ چونکہ بس ییٚلہِ چڑھاے لٔج تہٕ اتھ ہسا اوس واریاہ شور، تہٕ امہِ سۭتۍ یُس ہسا وتہِ نظارٕ اوس، تتھ دیُت نہٕ تٔمۍ پوٗرٕ مزٕ تُلنہٕ کینٛہہ۔ بس جب ان پیچدار سڑکوں پر جا رہی تھی، دپان بس ہسا یِمن پیچیدہ، یِمن وۄکھٕ وتن ییٚلہِ یہِ سڑکہِ ییٚلہِ پکان ٲس، تو بڑا مزہ آ رہا تھا، تو بڑا مزہ آ رہا تھا۔ دپان بڑٕ مزٕ ہسا اوس یِوان ییٚلہِ ہسا اتھ پیچیدٕ سڑکہِ ٲس یہِ گٲڑۍ بس پکان۔ کہ ہر پہاڑی کے بعد ایک اور پہاڑی ہے۔ تہٕ ییٚلہِ اکھ پہاڑ اوس بس کڑان، تہٕ اَمہِ پتہٕ اوس یِوان بیٛاکھ پہاڑ، بیٛاکھ پہاڑ اوس کڑان، تہٕ بیٛاکھ پہاڑ اوس یِوان۔ یعنی یہِ اوس پہاڑو پٮ۪ٹھ یہِ وتھ۔ ایک وادی سے نکل کر بس دوسری وادی میں داخل ہوتی ہے۔ یعنی اَکہِ وادی منٛز اوس یہِ گٲڑۍ نیران، بس نیران، تہٕ اژان بیٚکِس منٛز۔ یعنی اکھ پہاڑی اوس پتھ کران، پتہٕ اوس بیٛاکھ سنیر آسان منٛز، تتھ ونان أسۍ وادی۔ تہٕ یعنی بٹھٮ۪ن درمیان، دۄن درمیان یُس جاے آسہِ ہا، تتھ وادی ونان۔ تہٕ تتھ منٛز ٲس اَکہِ وادی منٛز نیران یہِ تہٕ اژان ٲس بیٚکِس وادی منٛز۔ ہماری بس پوری رفتار سے جا رہی تھی۔ سٲنۍ بس ٲس پوٗرٕ رفتار سان اصل تیز ٲس پکان، کہ مجھے دو پہاڑوں کے درمیان تاروں کا ایک جال بچھا ہوا نظر آیا۔ تہٕ مےٚ ہسا آو دۄن پہاڑین درمیان اکھ تارکن ہُنٛد اکھ جال اکھ نظرِ۔ ابو نے بتایا کہ یہ چنانی کا بجلی گھر ہے۔ تہٕ ابو جی نے ہسا ووٚن کہ یہِ ہسا گوٚو چنانی ہُنٛد بجلی گھر۔ پہاڑ کے اوپر سے پانی آ کر بجلی پیدا کی جاتی ہے۔ اتہِ ہسا چھِ پہاڑ پٮ۪ٹھ یِوان آب، تہٕ اَمہِ سۭتۍ ہسا چھِ تھزرٕ پٮ۪ٹھ یِوان چھُ آب، پتہٕ چھِ بناوان اتھ بجلی۔ ہماری بس یہاں سے بھی گزر گئی۔ اتہِ تہِ ہسا درٛاے سٲنۍ بس۔ اس کے بعد ایک بازار نظر آیا۔ اَمہِ پتہٕ ہسا آو اَسہِ اکھ بازر اکھ نظرِ۔ ابو نے کہا کہ اسے کُد کہتے ہیں۔ ابو جی نے ہسا ووٚن کہ اتھ ہسا چھِ کُد ونان۔ میرا تو جی چاہتا تھا کہ بس سے اتر کر ان چھوٹی چھوٹی دکانوں کو دیکھ لوں۔ دپان مےٚ ہسا اوس دِل یژھان کہ بہٕ وسہٕ ہا بسہِ منٛز بۄن تہٕ وٕچھِ ہا یِم لۄکٕٹۍ لۄکٕٹۍ دُکان، لیکن بس یہاں بھی نہیں رکی، مگر بس ہسا رُکے نہٕ اتہِ تہِ کینٛہہ۔ حالانکہ یہاں مٹھائی کی بہت ساری دکانیں تھی، حالانکہ اتہِ کُدِ ہسا چھِ مِٹھایہِ ہٕنٛدۍ ٲسۍ واریاہ دُکان۔ کُدِ ہٕنٛز مِٹھٲے چھِ مشہوٗر۔ اگر ییٚتہِ تہِ کانٛہہ جوٚم گژھِ، تَس چھِ وَنان خاص کٔرِتھ کہِ کُدِ أنۍ زِ مِٹھٲے۔ ابو نے کہا کہ یہاں کی مٹھائی پوری ریاست میں مشہور ہے۔ ابو جی نے ووٚن کہِ ییٚتِچ مِٹھٲے ہسا چھِ پوٗرٕ ریاستس منٛز مشہوٗر۔ اب چڑھائی बढ़ती जा रही थी۔ دَپان وۄنۍ ہسا ٲس چڑھٲے بڑان، یعنی وۄنۍ اوس تکجار زیادٕ یِوان۔ ہماری بس پہاڑی راستوں پر ایسے دوڑ رہی تھی جیسے کوئی جنگل کا شیر۔ سٲنۍ گٲڑۍ ہسا ٲس پہاڑی وتن پٮ۪ٹھ یِتھ پٲٹھۍ دوران، زن ہسا اوس جنگلس منٛز شیر دوران۔ اتنے میں بس ایک پہاڑ کی چوٹی پر پہنچ گئی۔ أتھۍ اثناہس منٛز ہسا وٲژ یہِ سٲنۍ گٲڑۍ، سٲنۍ بس أکِس پہاڑ کے چوٹی پہ، یعنی پوٗرٕ پہاڑس یُس پوٗرٕ یہِ تھزر اوس، تتھ تھزرس پٮ۪ٹھ۔ ابو نے بتایا کہ یہ پتنی ٹاپ ہے۔ ابو جی یَن ووٚن کہِ یتھ چھِ ونان پتنی ٹاپ۔ کیٛاہ چھِ ونان؟ پتنی ٹاپ۔ ڈرائیور نے بس روک دی۔ اتہِ ہسا رُکو پتنی ٹاپس پٮ۪ٹھ ڈرائیورن گٲڑۍ۔ مجھے ایسا لگا کہ ہم بہت اونچی جگہ پر آ گئے۔ تہٕ مےٚ ہسا باسیٛو کہِ أسۍ ہسا چھِ واریاہ تھزر جایہِ پٮ۪ٹھ، اتھ پتنی ٹاپس پٮ۪ٹھ ییٚلہِ أسۍ وٲتۍ، کہِ مےٚ ہسا باسیٛو کہِ أسۍ آیہِ واریاہ تھزٕ جایہِ۔ اس کے ایک طرف وہ دنیا تھی جہاں سے ہم آ رہے تھے اور دوسری طرف وہ دنیا جو ہم نے ابھی دیکھی نہیں ہے۔ دَپان اَتہِ ہسا چھُ باسان یہِ کہِ اَتہِ ہسا ترٛٲے اَسہِ اَکھ، اَتہِ ہسا چھِ زٕ دُنیا اَسہِ۔ اَکھ دُنیا گوٚو سُہ ییٚتہِ پٮ۪ٹھ أسۍ آے، یعنی جیٚمہِ پٮ۪ٹھ ییٚلہِ یہِ آے، یہِ چھُ أمِس باسان کہِ اوکُن ہسا چھُ اَکھ دُنیا تہٕ بیٛاکھ دُنیا ہسا چھُ توکُن، یوکُن اَسہِ گژھُن چھُ، یوکُن اَسہِ گژھُن چھُ۔ اُمید چھِ کہِ تۄہہِ آسیو یہِ سمجھ آمُت تہٕ باقی آز خٲطرٕ گوٚو یُتُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔